فریاد میں اتنا اثر تو ہو جائے، دل جو تڑپے تو محمد کو خبر ہو جائے۔ سلاطین عالم اپنی جگہ ہے، دو عالم کا سلطان اپنی جگہ ہے۔ بدلتی رہی آسمانی کتابیں، محمد کا قرآن اپنی جگہ۔ ہے قول محمد قول خدا، فرمان نہ بدلا جائے گا، بدلے گا زمانہ لاکھ مگر قرآن نہ بدلا جائے گا۔ قرآن کا کوئی متبادل نہ، قرآن کا کوئی متبادل نہ بدل ہے۔ قرآن تو گنجینہ ہے اصل و اصول کا، قرآن معجزہ ہے، قرآن معجزہ ہے خدا کے رسول کا۔ کہ حوصلہ حائل انسان پریشانی میں، ہر بنا کام بگڑ جاتا ہے نادانی میں۔ صبر ہر حال میں حاصل ہے پریشانی میں۔ ارے ڈوب سکتی، ڈوب سکتی نہیں طوفان کی طغیانی میں، جس کی کشتی ہو محمد کی نگہبانی میں۔ علی سے پوچھا کسی نے، اس کا سبب کیا ہے کہ کلمے میں نبی کے نام کو مابعد رکھا ہے؟ بھلا یہ کون سی عاشقی ہے؟ بھلا یہ کیسی عاشقی ہے اور یہ کیسا عشق ہے؟ رکھے معشوق کو پیچھے، یہ کب عاشق کا شیوہ ہے؟ علی نے اس طرح سمجھایا اس گستاخ بے حد کو، ارے نادان تو سمجھا نہیں راز قدرت کو۔ خدا نے اس لیے رکھا ہے پیچھے نام احمد کو، کہ ناپاکی میں نہ لے لے کوئی نام محمد کو۔ زباں دھل جائے پہلے نام جب اللہ کا نکلے، پھر اس کے بعد میں کلمہ رسول اللہ کا نکلے۔ السلام یا نبی، السلام، السلام اے تاجدار، السلام۔ السلام اے یا نبی، السلام۔ السلام اے تاجدار، السلام۔ السلام اے یا نبی، السلام۔ السلام اے تاجدار، السلام۔ السلام اے یا نبی، السلام۔ السلام اے تاجدار، یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے خاتم النبی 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 السلام۔ السلام اے ذوالجلال والاکرام۔ السلام اے ذوالجلال والاکرام۔ السلام اے ذوالجلال والاکرام۔ السلام اے ذوالجلال والاکرام۔ السلام اے سردار حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے سردار حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے وارث حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے گنجِ وحدت السلام۔ السلام اے گنجِ وحدت السلام۔ السلام اے والیِ عالی مقام۔ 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 السلام اے نورِ حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے مولا علی، السلام۔ السلام اے مولا علی، السلام۔ السلام اے وارث عالی مقام۔ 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 السلام اے عاشق، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے عاشق، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے وارث حق، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے ذوالجلال قلزم۔ السلام ذوالجلال قلزم۔ السلام ذوالجلال قلزم۔ السلام ذوالجلال قلزم۔ السلام اے وارث العزم۔ السلام وارث العزم۔ السلام وارث العزم۔ السلام وارث العزم۔ السلام پیر امام، السلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام پیر امام، السلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام وارث حق، السلام۔ السلام تاجدار، السلام۔ السلام تاجدار السلام۔ السلام اے رحمت فیض المراد۔ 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 السلام اے شہریار مقام۔ السلام اے شہریار مقام۔ السلام اے شہریار مقام۔ السلام اے شہریار مقام۔ السلام اے نور ذات، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے نور ذات، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام اے وارث، السلام۔ السلام اے تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام عند النبی، السلام۔ السلام عند النبی، السلام۔ السلام اے اولیاء کرام۔ حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے ذات حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے وارث حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے صابر حق السلام۔ السلام اے صابر حق السلام۔ السلام اے ذات شعور فہم۔ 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 السلام اے پنجتن السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے پنجتن السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے وارث حق السلام۔ السلام اے تاجدار السلام۔ السلام اے یا نبی السلام۔ السلام اے تاجدار السلام۔ السلام اے مظہر انوار حق۔ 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 السلام اے مصدر اسرار حق۔ السلام اے مصدر انوار حق۔ السلام اے مصدر اسرار حق۔ السلام اے مصدر اسرار حق۔ یا سلام۔ یا رسول، سن لو میری سلام۔ یا رسول، سن لو میری سلام۔ یا رسول اللہ، سن لو میری سلام۔ یا رسول اللہ، سن لو میری سلام۔ وارثی محمود تیرے در کا ہے غلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام تاجدار، السلام۔ السلام تاجدار، السلام۔ السلام یا نبی، السلام۔ السلام۔